اسہِ گٔے مُسلمانن منٛز طبقات۔ تُہۍ ٲسِو کٔشیٖرِ منٛز تہِ وٕچھان، اسلام آبادس منٛز تہِ۔ ییٚمۍ ریش تھوو، معلمس منٛز پرناو یا کُنہِ دیٖنی ادارس منٛز پرناو، یہِ آو وننہٕ، یہِ چھُ مولوی صٲب۔ ٹوٗپۍ لٲجِن، أمِس چھُ ونان پتہٕ گٲڑۍ چلاون وٲلۍ تہِ، "مولوی صٲبا، یوٗتاہ فیٖس دِ سا یا یوٗتاہ کِراے دِ سا۔" اتھ برعکس ییٚمۍ پینٹ شرٹ لٲگۍ، ریش چھُنہٕ کِہیٖنۍ، تھوڑا انگریزی سٹایلس منٛز وۄتھان بیٚہوان، اردو پٲٹھۍ یا انگریزی پٲٹھۍ کتھ چھُ کران، أمِس چھِ ونان تِم برٛدر صٲب، اے برٛدر جی، چھُنہٕ حظ؟ بہٕ چھُس کران کٲشِر پٲٹھۍ عام کتھ۔ بہٕ چھُس یژھان اتھ منٛز گوٚژھ تُہُنٛد جواب تہِ آسُن، نتہٕ اگر وَن وے ٹریفک روٗد، تۄہہِ کھسِوٕ نِندٕر۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو یہِ کہِ مُسلمانن گٔے زٕ طبقہٕ پٲدٕ۔ اکھ طبقہٕ چھُ دیٖندار طبقہٕ، بیٛاکھ طبقہٕ چھُ دُنیادار طبقہٕ۔ دۄنوَے چھِ کلمہٕ پران۔ اور یہِ بنیو یوٗت زیوٗٹھ، اتھ آو تیوٗت خلا دِنہٕ کہِ دُنیادار طبقہٕ چھُنہٕ دیٖندار طبقن سمجھان کِہیٖنۍ، اور دیٖندار طبقہٕ چھُنہٕ دُنیادار طبقن سمجھان کِہیٖنۍ۔ اسہِ منٛز چھُنہ وٕنکیٚس ییٚتٮ۪س بِہِتھ، اگر تۄہہِ اندر یہِ نیت چھَنہ کہِ سون بوے یُس نٮ۪برٕ کنہِ چھُ، ییٚمِس کلمہ یوت تگان چھُ پرُن، نٮ۪ماز تہِ تگان چھَس نہٕ پرٕنۍ، تٔمۍ سٕنٛدِ کھۄتہٕ چھُس بہتر بٕے، تُہۍ چھِو غلطس پٮ۪ٹھ۔ شیطان سُنٛد ساروی کھۄتہٕ بوٚڑ دھوکہٕ چھُ جہالت پتہٕ ایگو، یتھ أسۍ ونان چھِ انا، یتھ أسۍ دوٚیمٮ۪ن زبانن منٛز ونان چھِ غروٗر، انا خیر من، أمۍ سٕنٛدِ کھۄتہٕ بہتر چھُس بہٕ۔ یہِ چھُ بوٚڑ فتنہٕ۔ اور یہِ چھُ، مےٚ گژھِ معاف کرُن، کینٛہہ کتھٕ آسن تِم، یِم زن رژھا تیز پہمتھ آسن۔ دیٖندار کوٹہِ، دیٖندار طبقن منٛز چھُ یہِ زیادٕ لبنہٕ یِوان۔ توے موٗجوٗب چھُ یُس کمپیشن چھُ نا، محبت چھُ أکِس تٔمِس بٲیِس خٲطرٕ یُس نہٕ نٮ۪ماز پرنہِ یِوان چھُ کِہیٖنۍ، ییٚمِس نہٕ علوم الشریعُک عین تہِ پتہ چھُ کِہیٖنۍ، تٔمِس خٲطرٕ چھِنہٕ پتہٕ اَسہِ کمپیشن، محبت گژھان پٲدٕ۔ اور محبت چھُ گۄڈٕنیُک چیٖز یُس کٲنٛسہِ اِنسانس پانس کُن کھینچان چھُ۔ توے آو وننہٕ، "وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔" یہِ سٲنۍ محترم کفیل صٲب فرماوان ٲسۍ کہِ لُکھ چھِ ونان، "أسۍ چھِ علم الکتابی، علم الکتابی۔" یُس لفظِ حکمہ چھُ نا، یہِ چھُ بوٚڑ لفظ اکھ۔ پیغمبر عظامن آیہِ نبوت دِنہٕ مختلف، اور کٲنٛسہِ تہِ پیغمبرس آیہِ نہٕ بچپنس منٛز نبوت دِنہٕ۔ حالانکہ عیسیٰ علیہ الصلوۃ والسلام ووٚن، "بہٕ ہسا چھُس خۄداے سُنٛد پیغمبر"، مگر تِمو کٔر نہٕ پتہٕ بچپن پٮ۪ٹھے تبلیغ۔ اکھ ایج آیہِ دِنہٕ، أکِس ٹایمس تام آیہِ تِم پرارناونہٕ، تاکہِ تِمن یی علمس سۭتۍ حکمت۔ حکمت چھِنہٕ یِمن سۭتی کینٛہہ۔ سانٮ۪ن لایبریرین ہُنٛد حال وٕچھِو، سانٮ۪ن مجالسن ہُنٛد حال وٕچھِو، خانٛدرٕچ مجلس، سانٮ۪ن تعزیتی مجلسن ہُنٛد حال وٕچھِو۔ ییٚلہِ أسۍ کانٛہہ چیٖز بزنس کرنہِ شروٗع گژھان، پتہٕ یُس بزنس آف کامٲرٕس چھُ آسان، چیمبر چھُ آسان تمیُک بنٲیِتھ، تمیُک حال وٕچھِو، پریس کالنین ہُنٛد حال وٕچھِو، یہِ چھُ پوٗرٕ الحاد، یہِ چھُ بالکل انکارِ رب، نعوذ باللہ۔ اتھ دانس منٛز چھُ مکمل کُل آسان۔ ییٚتہِ یِم اسہِ یہِ ہسا گام بٲے چھِ، سٲری چھِ أسۍ تِمے، اتھ چھِنہٕ حظ پتہ سیٖڈس منٛز کیٛاہ آسان؟ اتھ منٛز چھُ مکمل کُل آسان۔ اگر بہٕ یہِ سیٖڈ تُلن تھاوان یتھ، یُس ییٚتھس وٕنکیٚس تۄہہِ وٕچھان چھُو نا شیٖشُک مٲدان، أتھۍ شیٖشہٕ کِس گِلافہِ منٛز تھاوان، پتہٕ تھاوس پٮ۪ٹھ کنہِ شیٖشہٕ پوٗرٕ، پتہٕ تھاوس ژورو طرفو لایٹ۔ تُہۍ ؤنِو مےٚ، 2 وُہٕرۍ کیٛاہ گژھِ یتھ دانس؟ یہِ روزِ دانٕے۔ مُمکِن چھُ کیوٚم کھیٚیَس، چھُنہٕ حظ؟ 3 وُہٕرۍ کیٛاہ گژھٮ۪س؟ 5 وُہٕرۍ کیٛاہ گژھٮ۪س؟ اگر تُہۍ یژھان چھِو اَمہِ دانہٕ منٛز گوٚژھ کُل نٮ۪بر نیرُن، تیٚلہِ چھُ یہِ دانہٕ ترٛاوُن تَتھ میٚژِ منٛز یُس فرٹایل میٚژ آسہِ۔ تیٚلہِ چھُ أمِس دانَس پَنُن پان پٮ۪وان گالُن۔ أمِس چھُ پٮ۪وان تَتھ رَبہِ منٛز اَژُن، ییٚتہِ آب تہِ چھُ، ییٚتہِ بیکٹیریا تہِ چھُ، ییٚتہِ مُختٔلِف سختی چھِ۔ اَمہِ پَتہٕ ییٚلہِ مُختٔلِف سختی چھُنہ برداشت کران، یہِ دانہٕ چھُ پھٹان۔ اَمی دانہٕ منٛز چھُ پَتہٕ نیران ہیوٚر کُن اَکھ، بۄنہٕ کُن بیٛاکھ۔ بٔنمِس ییٚلہِ یوٗتاہ موقعہٕ یِوان چھُ، اَتھ چھُ آسان مُختٔلِف مُقابلہٕ۔ یہِ چھُ بۄن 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 ؤتھِتھ روٗٹ سسٹم بناوان۔ ہیٚرِم حصہٕ چھُ ہیوٚر ہیوٚر کھٔتِتھ شوٗٹ سسٹم بناوان۔ پَتہٕ چھُو تُہۍ بوٗنۍ وٕچھان، شہجار واجِنۍ۔ یہِ دانہٕ چھُو تُہۍ۔ اگر گرِ کِس کمفرٹیبل ماحولس منٛز کتاب رٔٹِتھ، بخاری مسلم، آز چھُ مکتبِ شاملہ یتھ موبایلس منٛز آسان، الف پٮ۪ٹھ یے یس تام اردوس منٛز۔ پتہٕ دٔپِو تُہۍ، یہِ پٔرِتھ بنہٕ بہٕ عٲلِم، پتہٕ دِمہٕ بہٕ فتوا بٲزی، یِتھ پٲٹھۍ یِم فرماوان ٲسۍ، امہِ سۭتۍ چھُ بڑٕ فتنہٕ گژھان۔ اتھ خٲطرٕ چھُ گالُن پٮ۪وان، اتھ خٲطرٕ چھُ زانوِ تلمذتہ پٮ۪وان کرُن۔ استاد بناوُن چھُ ضروٗری، استاد بناوُن چھُ ضروٗری۔ یتھ حلقس اندر یۄس یہِ جمعیت چھِ، یِم نوجوان چھِ، یِہِنٛدۍ پروگرام کیٛاہ چھِ، بہٕ چھُس مکمل یِمن فالو کران۔ حالانکہ موقعہٕ آو نہٕ زانٛہہ ییٚتھسن یتھ مجلس اندر أکِس نوجوانن ہٕنٛدِس أکِس مجلس اندر کتھ کرنس، مگر پروگرامن چھُس بہٕ پوٗرٕ فالو کران۔ اللہ تعالیٰ کٔرِن جزائے خیر عطا سٲنِس استاد محترم کفیل صٲبس۔ مےٚ باسان یِمو مۄکلو سورُے تہِ ؤنِتھ یہِ مےٚ ونُن اوس۔ کتھ چھِ یہِ کہِ ییٚتھسن وٕنکیٚنس نوجوان خۄش چھِ۔ بہٕ چھُس وٕچھان تِم چہرٕ، پُر نوٗر چہرٕ، پُر رونق چہرٕ اور مطمئن چہرٕ۔ اللہ تعالیٰ تھٲینو مزید مطمئن۔ اتھ مجلس اندر چھِ تِم کینٛہہ اشخاص یِم نہٕ اسہِ اتھِ چھِ یِوان، تِم چھِ ودان، تِم چھِ باکھٕ ژھانڈان، زبردست مایوس تہٕ پریشان، انتہٲیی زیادٕ مغموم۔ یہِ چھُ شیطان تہٕ تٔمۍ سُنٛد لشکر، زبردست پریشان، بُتھٮ۪ن ژنجہِ والہٕ۔ کیازِ یُس تۄہہِ مِشن چُنوٕ، اتھ خٲطرٕ پیوٚوُ تۄہہِ گۄڈٕنیتھ رجسٹریشن کرٕنۍ، سُہ تہِ کوٚروٕ تۄہہِ پار۔ مُمکِن چھُ تۄہہِ آسہِ کینٛہہ رجسٹریشن فیس تہِ آمُت دِنہٕ، سُہ تہِ کوٚروٕ تۄہہِ برداشت۔ تو پتن پھُٹرووُ وقت تہٕ وٕنکیٚنس آیہِ۔ یہِ پھُٹرووُ تۄہہِ شیطانس کمبر۔ کیازِ شیطان سُنٛد مقصد چھُ انسان گوٚژھ جہالتس منٛز روزُن۔ کیازِ ییٚلہِ انسان جٲہِل چھُ آسان، انہِ گٔٹہِ منٛز چھُ آسان، شیطان چھُ أمِس پرٛٮ۪تھ کانٛہہ چیٖز کرناوان۔ انہِ گٔٹ چھُ شیطان سُنٛد مقصد تہٕ مُدعا۔ سُہ چھُ یژھان کہِ نوجوان خصوٗصاً یہِ گوٚژھ روزُن انہِ گٔٹہِ منٛز۔ انہِ گٔٹ مطلب نہٕ گاش آسہِ نہٕ، ٹیبل لمپ آسہِ نہٕ، LED lights آسن نہٕ۔ انہِ گٔٹ سے مُراد یہِ گوٚژھ علمہٕ نِش دوٗر آسُن۔ سانٮ۪ن گرن اندر چھُ اوور آل، سانٮ۪ن معاشرن منٛز چھُ عموٗمی طور، اور چوٗنٛکہِ بہٕ چھُس مُختٔلِف ممالِکن منٛز وۄتھان بیٚہوان، مُختٔلِف مجالسن منٛز، اتھ منٛز چھِ یِمن أسۍ ونان چھِ دیٖنی مجلس، یِمن ونان چھِ دُنیٲیی مجلس، وۄتھان بیٚہوان۔ اکھ انتشار چھُ پٲدٕ آمُت کرنہٕ، یہِ ہسا گوٚو دیٖنی علم، یہِ ہسا گوٚو دُنیٲیی علم۔ معذرت سان کرٕ بہٕ یِم کینٛہہ چیٖز عرض۔ امہِ سۭتۍ کیٛاہ گوٚو؟ اسہِ گٔے مُسلمانن منٛز طبقات۔ تُہۍ ٲسِو کٔشیٖرِ منٛز تہِ وٕچھان، اسلام آبادس منٛز تہِ۔ ییٚمۍ ریش تھوو، معلمس منٛز پرناو یا کُنہِ دیٖنی ادارس منٛز پرناو، یہِ آو وننہٕ، یہِ چھُ مولوی صٲب۔ ٹوٗپۍ لٲجِن، أمِس چھُ ونان پتہٕ گٲڑۍ چلاون وٲلۍ تہِ، "مولوی صٲبا، یوٗتاہ فیٖس دِ سا یا یوٗتاہ کِراے دِ سا۔" اتھ برعکس ییٚمۍ پینٹ شرٹ لٲگۍ، ریش چھُنہٕ کِہیٖنۍ، تھوڑا انگریزی سٹایلس منٛز وۄتھان بیٚہوان، اردو پٲٹھۍ یا انگریزی پٲٹھۍ کتھ چھُ کران، أمِس چھِ ونان تِم برٛدر صٲب، اے برٛدر جی، چھُنہٕ حظ؟ بہٕ چھُس کران کٲشِر پٲٹھۍ عام کتھ۔ بہٕ چھُس یژھان اتھ منٛز گوٚژھ تُہُنٛد جواب تہِ آسُن، نتہٕ اگر ون وے ٹریفک روٗد، تۄہہِ کھسِوٕ نِندٕر۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو یہِ کہِ مُسلمانن گٔے زٕ طبقہٕ پٲدٕ۔ اکھ طبقہٕ چھُ دیٖندار طبقہٕ، بیٛاکھ طبقہٕ چھُ دُنیادار طبقہٕ، دۄنوَے چھِ کلمہٕ پران۔ اور یہِ بنیو یوٗت زیوٗٹھ، اتھ آو تیوٗت خلا دِنہٕ کہِ دُنیادار طبقہٕ چھُنہٕ دیٖندار طبقن سمجھان کِہیٖنۍ، اور دیٖندار طبقہٕ چھُنہٕ دُنیادار طبقن سمجھان کِہیٖنۍ۔ اسہِ منٛز چھُنہ وٕنکیٚس ییٚتٮ۪س بِہِتھ، اگر تۄہہِ اندر یہِ نیت چھَنہ کہِ سون بوے یُس نٮ۪برٕ کنہِ چھُ، ییٚمِس کلمے یوت تگان چھُ پرُن، نٮ۪مازٕے تگان چھَس نہٕ پرٕنۍ، تٔمۍ سٕنٛدِ کھۄتہٕ چھُس بہتر بٕے، تُہۍ چھِو غلطس پٮ۪ٹھ۔ شیطان سُنٛد ساروی کھۄتہٕ بوٚڑ دھوکہٕ چھُ جہالت پتہٕ ایگو، یتھ أسۍ ونان چھِ انا، یتھ أسۍ دوٚیمٮ۪ن زبانن منٛز ونان چھِ غروٗر، انا خیر من، أمۍ سٕنٛدِ کھۄتہٕ بہتر چھُس بہٕ۔ یہِ چھُ بوٚڑ فتنہٕ۔ اور یہِ چھُ، مےٚ گژھِ معاف کرُن، کینٛہہ کتھٕ آسن تِم، یِم زن رژھا تیز پہمتھ آسن، دیٖندار کوٹہِ، دیٖندار طبقن منٛز چھُ یہِ زیادٕ لبنہٕ یِوان۔ توے موٗجوٗب چھُ یُس کمپیشن چھُ نا، محبت چھُ أکِس تٔمِس بٲیِس خٲطرٕ یُس نہٕ نٮ۪ماز پرنہِ یِوان چھُ کِہیٖنۍ، ییٚمِس نہٕ علوم الشریعُک عین تہِ پتہ چھُ کِہیٖنۍ، تٔمِس خٲطرٕ چھِنہٕ پتہٕ اَسہِ کمپیشن، محبت گژھان پٲدٕ۔ اور محبت چھُ گۄڈٕنیُک چیٖز یُس کٲنٛسہِ اِنسانس پانس کُن کھینچان چھُ۔ توے آو وننہٕ، "وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ۔" یہِ سٲنۍ محترم کفیل صٲب فرماوان ٲسۍ کہِ لُکھ چھِ ونان، أسۍ چھِ علم الکتابی، علم الکتابی۔ یُس لفظِ حکمہ چھُ نا، یہِ چھُ بوٚڑ لفظ اکھ۔ پیغمبر عظامن آیہِ نبوت دِنہٕ مختلف، اور کٲنٛسہِ تہِ پیغمبرس آیہِ نہٕ بچپنس منٛز نبوت دِنہٕ، حالانکہ عیسیٰ علیہ الصلوۃ والسلام ووٚن، "بہٕ ہسا چھُس خۄداے سُنٛد پیغمبر"، مگر تِمو کٔر نہٕ پتہٕ بچپن پٮ۪ٹھے تبلیغ۔ اکھ ایج آیہِ دِنہٕ، أکِس ٹایمس تام آیہِ تِم پرارناونہٕ، تاکہِ تِمن یی علمس سۭتۍ حکمت۔ حکمت چھِنہٕ یِوان سۭتی کینٛہہ، حکمت چھِنہٕ سۭتی یِوان کینٛہہ، حکمتس چھُ ٹایم لگان۔ مُمکِن چھُ علم آسہِ لۄکٹِس بچس تہِ، علم ہیٚچھِو تُہۍ کٔژن تام دۄہن منٛز۔ مےٚ کیٛاہ چھُ وننُک غرض؟ مےٚ چھُ وننُک غرض یہِ کہِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس تۄہہِ کامیاب چھُو، تۄہہِ پھُٹرووُ شیطانس کمر۔ وٕنکیٚس چھُ وٲے تہٕ واے کران شیطان وٕنکیٚنس اسہِ یتھ مجلس منٛز بیہنہٕ سۭتۍ۔ زبردست پھُٹروو شیطانس کمر۔ مگر شیطان چھُ وۄنۍ ساروی کھۄتہٕ بوٚڑ دُشمن تۄہی۔ وٕچھ حظ، ژوٗر کرِ تٔمۍ سٕنٛدِ گرِ ژوٗر، یتھ گرس منٛز کینٛہہ سامان یُس خٲلی پٲڑ آسہِ، اتہِ آسہِ نہٕ کِہیٖنۍ، پتہٕ چھُ ژوٗرس تہِ انصاف گژھان، بہٕ ترٛاوٕ ہا پنٕنۍ قمیٖض أتی۔ چھُنہ؟ یہِ چھِ واقعہ گٔے۔ اوترٕ اوس أکِس جایہِ اکھ واقعہ لیوٗکھمُت کٔمۍ تام، جوکس منٛز لیوٗکھُن کِنہٕ پوٚز اوس، اخبٲری۔ سُہ حظ گوٚو تتہِ ژوٗر کرنہِ، تتہِ وٕچھُن بُڈٕ موج ہیرِ پٮ۪ٹھ بۄن تام، اتہِ وٕچھُن یِمن نہٕ پٮ۪نشنٕے دیُتمُت، تٔمۍ کٔڑۍ 10,000 تھٲیِن تٔتی۔ چھُ نوٚو واقعہ، یہِ چھُس نہٕ بہٕ پننہِ طرفہٕ ونان کینٛہہ، یہِ اوس اخبارن درٛامُت۔ گوٚو شیطانس بنیوٕ تُہۍ ساروی کھۄتہٕ بٔڑۍ دُشمن۔ تۄہہِ گوٚوٕ بوٚڑ چیلنج، تۄہہِ کوٚرہون یورٕ شیطان، یتھ أسۍ ونان چھِ مشتعل۔ سُہ اوس گۄڈنِکۍ پٮ۪ٹھے اَسہِ دُشمن۔ "انہ لکم عدو مبین۔" قرآنِ مجیدن چھُ ووٚنمُت ساروی کھۄتہٕ نوٚن تہٕ بوٚڑ دُشمن چھُ شیطان۔ مگر تۄہہِ اُچھولہون سُہ، تۄہہِ دِژوٕ تٔمِس زیٖر، تۄہہِ بنووُن سُہ ساروی کھۄتہٕ بوٚڑ دُشمن۔ کیازِ؟ تۄہہِ کٔروٕ تٔمۍ سٕنٛز وَتہِ خلاف وَتھ اختیار۔ سُہ چھُ دَپان، "اَنہِ گٔٹۍ گٔژھِو"، تُہۍ چھِو دَپان، "أسۍ گژھو گاشَس۔" کَتھ چھا سمجھ یِوان؟ ییٚلہِ تُہۍ گاشَس کُن لاران چھِو، وۄنۍ کُس بوٚڑ دُشمن چھُ؟ آز آیوٕ تۄہہِ، تۄہہِ کوٚڑوٕ وقت، مُمکِن چھُ کینٛژھا چھُ آسان شوق تہِ، محترم کفیل صٲب ٲسۍ فرماوان، پتہٕ چھُ گژھان، یہِ اَسہِ تہِ وُچھ واریاہہِ لٹہِ، أسۍ تہِ چھِ مُختٔلِف پروگرام چلاوان، گۄڈٕنِکٮ۪ن 2 ہفتن، 3 ہفتن، 4 ہفتن چھِ بچہِ یِوان، امہِ پتہٕ چھُ وارٕ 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 اکہِ بہانہٕ بیٚیہِ بہانہٕ، وُنی چھِ لۄکٕٹۍ، وۄنۍ کیٛاہ ٹایم چھُ، وۄنۍ چھُ ایگزام، ہے وۄنۍ پھلٲنۍ جایہِ ایکسکرشنس، وۄنۍ چھُ پھلٲنۍ چیٖز، وۄنۍ چھُ فِستٲنۍ چیٖز۔ یہِ چھُنہٕ پانہٕ اصلی یِوان کینٛہہ، یہِ چھُ شیطان نفسس منٛز ترٛاوان۔ کیازِ تۄہہِ بنووُن شیطان پنُن بوٚڑ دُشمن، یہِ چھُسو بہٕ تۄہہِ بار بار ونان۔ مےٚ چھُ دِل یژھان بہٕ کرٕ ہا تۄہہِ سارنٕے وٕنکیٚنس ڈیکس میوٗٹھ۔ کیازِ تۄہہِ بنووُن شیطان بوٚڑ دُشمن۔ لہذا شیطان ڈالوٕ زیادٕ تۄہہِ۔ سُہ کرِ وۄنۍ پنٕنۍ محنت، پنٕنۍ کارِندٕ تۄہہِ پٮ۪ٹھ زیادٕ نٲزِل۔ مُختٔلِف چیٖزو سۭتۍ کَرِوٕ تۄہہِ سُہ آوُر۔ کیازِ یُس یہِ پروگرام چھُنہ، یہِ چھُ کنسسٹنسی یژھان۔ یہِ چھُنہٕ جوش کینٛہہ۔ یہِ چھُ 3 ؤرین ہُنٛد یا 2 ؤرین ہُنٛد، کۭتِس کالس چھُ یِمو یہِ پروگرام تھوٚومُت، اتھ چھِ کنسسٹنسی ضروٗرت، اتھ چھُ ٹایم ضروٗرت۔ شرعی عذرٕ ورٲے چھُنہٕ آتھوارِ وۄنۍ بِہُن گرِ۔ یہِ پروگرام چھُ پوٗرٕ کرُن، تیٚلہِ ہٮ۪کو أسۍ کُنہِ نتیٖجس وٲتِتھ۔ اللہ تبارک و تعالیٰ چھُ حلیٖم، سُہ چھُ کریٖم، سُہ چھُ رحیٖم۔ اللہ تعالیٰ ہس چھُنہٕ شایانِ شان اور اسہِ چھُ تٔمِس پٮ۪ٹھ یقیٖن۔ یُس محنت کٔرِتھ، وقت پھٕٹرٲوِتھ یور یی، یہِ چھُنہٕ نامُمکِن اللہ تعالیٰ کیٛاہ کرِ نہٕ تٔمِس علم تہٕ حکمت عطا۔ یہِ چھُ تیٚلہِ اللہ تعالیٰ سٕنٛدِس ذاتس نعوذ باللہ ثم نعوذ باللہ خاتھ کم بدہن، أسۍ چھِ تیٚلہِ تٔمِس اکھ الزام لاگان۔ کنسسٹنسی چھُ ضروٗری چیٖز یُس تۄہہِ پننِس پروگرامس منٛز ہاوُن چھُ، نمبر 1۔ نمبر 2 کتھ، کیازِ بہٕ کرٕ پوینٹن منٛز کتھ حظ۔ وٕنکیٚنس چھُ اَسہِ بٔڑ چیلنج، یہِ چھُنہٕ أزکی یوت کینٛہہ، یہِ ٲس برونٛٹھ پٮ۪ٹھے۔ یِتھ پٲٹھۍ کفیل صٲب ٲسۍ فرماوان، وِزِ وِزِ چھِ مُختٔلِف چیلنجز یِوان۔ نمبر 1 کتھ، دیٖنی تہٕ دُنیٲیی، یَتھ أسۍ ناو چھُ کوٚرمُت دیٖنی تہٕ دُنیٲیی علم، یہِ چھُنہٕ کانٛہہ چیٖز کینٛہہ۔ بس، بلکہِ اصل چھُ علم الشریعہ تہٕ علم الاثریہ۔ یہِ وٕنکیٚنس اکھ مروج تعلیٖم چھُ، بیٛاکھ گوٚو شرعی تعلیٖم، یُس أسۍ جنتس واتناوِ، ییٚمہِ سۭتۍ أسۍ حق پرٛزناوو، یُس اَسہِ کوٗشِش کرِ، یُس اَسہِ اللہ تعالیٰ ہس قریٖب واتناوِ۔ مےٚ کیٛازِ کٔر یہِ کتھ بیان؟ کیٛازِ ییٚمہِ ساتہٕ أسۍ کُنہِ مجلس منٛز چھِنہٕ حظ بیٚہوان، یتھ أسۍ کوٹِڈ وٲلٮ۪ن منٛز دیٖنی مجلس ونان، تِم چھِ صرف دیٖنی علم ونان۔ پتہٕ ییٚلہِ أسۍ گژھان چھِ دُنیٲیی علم والٮ۪ن منٛز، کوٹِڈ علم، پتہٕ چھِ تِم دُنیٲیی علم ونان۔ تہٕ مےٚ باسان، یُس طبقہٕ ییٚتھس بِہِتھ چھُنہ، یہِ چھُ سُہ طبقہٕ یِم زن کالجن تہِ گژھان آسن، یونیورسٹین تہِ گژھان آسن، تی حظ، پڑھا لکھا طبقہٕ چھُ۔ یِمن چھُ پتہٕ دٮ۪ماغس کنفیوجن گژھان، تیٚلہِ چھا ہُہ بیکار، تیٚلہِ چھُنہ کرنُے۔ امہِ ڈِفرنس سۭتۍ کیٛاہ پرابلم گٔے، بہٕ ونہو تۄہہِ امہِ سۭتۍ کیٛاہ پرابلم گٔے۔ ییٚتہِ نہٕ صرف کٔشیٖرِ منٛزٕے یوت کینٛہہ، پوٗرٕ دُنیاہس۔ پرابلم کیٛاہ گٔے؟ یُس یہِ دیٖندار چھُنہ آسان، یہِ چھُ مسجد منٛز مکمل دیٖندار آسان۔ پتہٕ ییٚلہِ یہِ انجینئر گٔژھِتھ نٮ۪بر چھُنہ نیران، یہِ چھُ اکھ نمبر جعل ساز انجینئر آسان۔ کیٛازِ أمِس چھُنہ زٕ چیٖز آمٕتۍ وننہٕ، یہِ چھُ دیٖن، یہِ چھُ دُنیا۔ دپان دیٖنس منٛز چھُس بہٕ پٔرفیکٹ، نٮ۪مازِ ترٛوو، نٮ۪بر درٛاو، اڑٮ۪ن مسجدن ٲس ٹوپہِ آسان برونٛٹھ، ٹوٗپۍ ترٛٲو ؤتھِس تہٕ أتھی کوٚر دیٖن فی الحال بنٛد۔ وۄنۍ یِمو بیٚیِس نٮ۪مازِ۔ پتہٕ ییٚلہِ یہِ باقٕے زندگی چھُنہ وٕچھان، أمِس چھُ باسان سُہ چھُ مےٚ دُنیا۔ توے موٗجوٗب یِم زن کالجن تہٕ یونیورسٹین منٛز وٕنکیٚنس سانٮ۪ن بچن چیلنجز چھِنہ، تِم چھِ واریاہ بٔڑۍ۔ نمبر 1 چھُ الحاد۔ کٔشیٖرِ منٛز چھُ سٲنۍ تحقیٖق، کیٛازِ أسۍ چھِ تحقیٖق رِسالہٕ وغیرہ کرناوان آسان ییٚتہِ، کٔشیٖرِ ہٕنٛدٮ۪ن کالجن منٛز چھُ تقریباً 70 ٹُو 80% الحاد عام۔ الحاد چھو پتہ کیٛاہ گوٚو؟ دپان خۄدٲیی چھُنہٕ، نعوذ باللہ۔ ترٛٲیِو تُہۍ باقٕے چیٖز، دپان خۄدٲیی چھُنہٕ، یہِ چھُ پانے، یہِ چھُ وجوٗد آمُت۔ کیٛازِ پرناون وٲلۍ تہِ چھِ تِمے، یِمن أسۍ دُنیا دار ونان، کلمہٕ حظ پران، اور پرن وٲلۍ تہِ چھِ تِمے۔ یونیورسٹین منٛز تہِ چھُ یی حال، کالجن منٛز تہِ چھُ یی حال، سکوٗلن منٛز تہِ ہیوٚتُن وارٕ وارٕ یی گژھُن۔ پانے چھُنہٕ گژھان کینٛہہ، اتھ چھِ آسان بیک گراوُنٛڈس منٛز پلاننگ چلان، مگر کُنہِ حدس تام چھِ أتھۍ تہِ أسۍ پرموٹ کران۔ سانٮ۪ن لایبریرین ہُنٛد حال وٕچھِو، سانٮ۪ن مجالسن ہُنٛد حال وٕچھِو، خانٛدرٕچ مجلس، سانٮ۪ن تعزیتی مجلسن ہُنٛد حال وٕچھِو۔ ییٚلہِ أسۍ کانٛہہ چیٖز بزنس کرنہِ شروٗع گژھان، پتہٕ یُس بزنس آف کامٲرٕس چھُ آسان، چیمبر چھُ آسان تمیُک بنٲیِتھ، تَمِکۍ حال وٕچھِو، پریس کالنین ہُنٛد حال وٕچھِو، یہِ چھُ پوٗرٕ الحاد، یہِ چھُ بالکل انکارِ رب، نعوذ باللہ۔ بوٚڑ بارٕ فتنہٕ۔ دوٚیِم فتنہٕ چھُ شرک و بدعت۔ یہِ تُہۍ ؤنِو پانے چھُ یہِ گژھان۔ پرموشن آف ویڈیوز چھِ یِوان کرنہٕ فیس بُکس پٮ۪ٹھ وائرل۔ تِم چھِنہٕ مسخر آسان کینٛہہ، تِمن چھُ آسان سکرپٹ دِنہٕ آمُت۔ آز چھُ تۄہہِ یہِ مسلہٕ تُلُن، لُکھ چھِ أتھۍ منٛز اینگیج کران۔ پگاہ چھُ تۄہہِ یہِ مسلہٕ تُلُن، لُکھ چھِ أتھۍ منٛز اینگیج کران آسان۔ چھُنہ؟ کِنہٕ بہٕ وَنو تۄہہِ تٔتھۍ کلامس منٛز، کِنہٕ نِندٕر کھٔژٕو؟ گوٚو، یہِ چھُ سکرپٹڈ آسان، یہِ چھُنہٕ پانے آمُت وننہٕ آمُت۔ اَوٕ پتہٕ کیٛاہ چھُ، یہِ شرک و بدعت چھُ تیوٗت عام آمُت کرنہٕ، تیوٗت یِوان عام کرنہٕ کہِ یہِ چھُ بنیومُت نارم آف the day. 80% سٲنۍ یِم زن گامن شہرن منٛز لُکھ چھِنہ روزان، پڑھا لکھا، اکھ گوٚو بِچور گامُک، ییٚمِس نہٕ بِچارس پتہٕے چھِ، بیٛاکھ گوٚو تِم یِم زن پڑھا لکھا چھِ، بڑٮ۪ن بڑٮ۪ن افسر کالجن منٛز، یونیورسٹین منٛز، یا بٔڑۍ بٔڑۍ ایگریکلچرل افسر چھِ، انجینئر چھِ، تِم چھِ اتھ شرک و بدعتس سۭتۍ۔ اوترٕ گوٚو مےٚ موقعہٕ، بہٕ اوسُس آز وادی لولاب گوٚمُت، انور شاہ کشمیٖری رحمہ اللہ سٕنٛدِس، یہِ ہسا یہِ، علاقس اندر۔ تتہِ چھُ تِہُنٛد والدِ گرامی، یِمن علامہ معظم شاہ ٲس ناو، رحمہ اللہ، تِمو چھُ واریاہ خدمت کٔرمٕژ۔ أمۍ شخصن تہٕ أمۍ سٕنٛدٮ۪ن بچو چھِ تیٖژ توحیٖدٕچ خدمت کٔرمٕژ، اتھ چھُنہٕ کانٛہہ، مطلب، اتھ چھُنہٕ کانٛہہ لیولٕے کانٛہہ۔ اگر أسۍ تِہنٛز کِتاب پرو، کُتُب پرو، اختلٲفی مسائل، باقی چیٖز چھِ پننہِ جایہِ، سُہ چھُ علماء دیٖنن ہُنٛد حق، تتھ اندر چھُ تِہُنٛد حق، مگر توحیٖدٕچ خدمت تتھ دوٗر دار علاقس تہِ۔ بہٕ کھوٚتُس معظم شاہ نِس رحمہ اللہ سٕنٛدِس تتھ، ییٚتھس تِہُنٛد قبر، مےٚ دوٚپ شاید چھُ یِمو پیوٗر ویوٗر، تتھ چھُس نہٕ پیوٗر وغیرہ تہِ بالکل نہٕ کِہیٖنۍ، نارمل۔ تِہنٛدۍ باقٕے ترٛےٚ بچہِ تٔتھی، انور صٲب چھُ نٮ۪بر، تمام بچہِ شرعی طریٖقس پٮ۪ٹھ۔ مگر اگر تُہۍ وٕچھِو کۭژاہ دچھِ ٲسۍ تتہِ گٔنٛڈِتھ، تُہۍ ہیٚکِو نہٕ یہِ حظ اِمیجنٕے کٔرِتھ۔ الحمدللہ مےٚ ژھٕنۍ تِم ژٔٹِتھ۔ مگر بہٕ چھُس تۄہہِ ونان، دچھِ چھِ أکِس توحیٖد وٲلِس نفرس ییٚمۍ پنٕنۍ زندگی توحیٖدس پٮ۪ٹھ خرچٲو، تٔمِس تہِ آو شرکُک اکھ مرکز بناونٕچ کوٗشش کرنہٕ۔ وارٕ وارٕ ما گژھِ، اللہ تعالیٰ کٔرِن رحم۔ گوٚو شرک و بدعت۔ ترٛیٚیِم چیٖز چھُ، ییٚمیُک چیلنج چھُ وٕنکیٚس نوجوانس، خصوٗصاً تۄہہِ نوجوان، یِم زن سکوٗلن، کالجن منٛز، یونیورسٹین منٛز پران چھُ، سُہ گوٚو جدیدیت تہٕ مادیت، مٹیریلزم، ویسٹرنزم۔ اے، کیٛاہ سا تھوٚوُتھ ژےٚ ریشا وۄنۍ؟ ژٕ بنیوکھ مولوی صٲب۔ ژےٚ کُس وٕچھی وۄنۍ؟ ژےٚ چھِنہٕ تگان کتھ کرٕنۍ۔ امہِ نٮ۪بر درٛایوٕے نہٕ زانٛہہ۔ ژےٚ کیٛاہ پتہ انگریزی کیٛاہ گوٚو؟ ژےٚ کیٛاہ پتہ برنولیز تھیورم کیٛاہ گوٚو؟ اور واقعی چھُنہٕ پتہ تہِ آسان کِہیٖنۍ، مطلب، کُنہِ حدس تام چھُ اقرار تہِ آسان کرُن کِہیٖنۍ۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو خلا مزید، مزید۔ ژوٗرِم چیلنج، یُس زن وٕنکیٚنس ساروی کھۄتہٕ جدید چیلنج چھُ، سُہ گوٚو صحابہ کبارن ہُنٛد تشنیع، نعوذ باللہ، تِہنٛز تذلیل۔ یہِ زن وۄنۍ دینی ادارن، کوٹڈ، نام نہاد دینی ادارن پٮ۪ٹھ شروٗعات گٔے۔ توے چھُ سون اکھ بُزرگ فرماوان، صحابن ہٕنٛدِس ایٖمانٕچ یۄس زن کہوٹ چھِ نا، سُہ چھُ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ چھِ کہوٹ۔ کیازِ یِم چھِ وار وار، وار وار، وار وار گۄڈٕنیتھ تشنیع و تطعین کران معاویہ رضی اللہ تعالیٰ عنہ، ابن ابو سفیان رضی اللہ تعالیٰ عنہ۔ پتہٕ چھِ اپٲری وار وار، وار وار، وار وار یِم دروازٕ تراوان یلہٕ۔ اور صحابہ کبار، اتھ منٛز چھُ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ، ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، باقی باقی یِم زن اصحاب چھِ، یعنی جلیل القدر صحابی، تِہنٛد تشنیع تر۔ اور پتہٕ ییٚلہِ تُہۍ وٕچھان چھِو تِہنٛدٮ۪ن کمنٹن اندر تلہٕ کنہِ، تِم تِم بدرت چھِ یِمن صحابن متعلق آمٕتۍ وننہٕ، اللہ تعالیٰ کٔرِن رحم۔ چھُ سوچی سمجھی تحت، أکِس پلاننگ تحت یِوان کرنہٕ۔ یہِ چھُ نام نہاد دینی ادارن ہُنٛد حال۔ پتہٕ چھُ اکھ عام نفر ونان، دپان، ہے، تیٚلہِ چھُس بٕے ٹھیٖک۔ چھُنہٕ حض؟ حالانکہ قونوٗنی دُنیا چھُ، ignorance of law is no excuse۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یِتھ پٲٹھۍ، اگر کانٛہہ انسان قتل کرِ کٲنٛسہِ، پتہٕ رٹن تٔمِس پُلیٖس، برن تٔمِس ججس برونٛہہ کنہِ، ججس برونٛہہ کنہِ ونہِ، دپٮ۪س، مےٚ نہ حض ٲس پتہٕے قونوٗنٕچ۔ قونوٗن چھُ ونان قتلس قتل، قونوٗن چھُ ونان قتلس عمر قٲد، ہندوستٲنی قونوٗن۔ دپٮ۪س، نہ حض، مےٚ نے قونوٗن پتہٕے ٲس، لہذا تُہۍ ہیٚکِو نہٕ مےٚ سزا دِتھ۔ أمِس ترٛایہِ جج اسُن کِنہٕ أمِس برِ جج، دپٮ۪س، أمِس دِیِو بیٚیہِ سزا۔ أمِس دِن ڈبل سزا۔ وجہ اکھ کوٚرُتھ ژےٚ یہِ یُتھ جُرم، بیٚیہِ چھِی نہٕ ژےٚ پننہِ ہندوستانٕچ قونوٗنٕچ پتہٕے۔ یعنی ژٕ چھُکھ اکھ سٹیزن اکھ، پڑھا لکھا سٹیزن اکھ، ژےٚ چھِی نہٕ پننہِ قونوٗنٕچ پتہٕے۔ پتہٕ ییٚلہِ یہِ نفر ونن وول قونوٗن دانٕے آسہِ، پُلیٖسہٕ وول آسہِ، یا یہِ آسہِ لائر آسہِ، یہِ وَنے یہِ کتھ، أمِس کیٛاہ وَنہِ جج؟ أمِس ہے ہاکھ سزا تھٲیِو پتہٕ، گۄڈٕنیتھ دِیِو أمِس کوڑٕ۔ أمِس کیٛاہ چھِنہٕ پننہِ قونوٗنٕچ پتہ؟ یی چھُ اَسہِ گوٚمُت۔ اَسہِ ییٚلہِ یِم تمام فتنہٕ، الحاد، شرک، بدعت، صحابہ کبارن خلاف نفرت، اور پتہٕ پانہٕ ؤنۍ تہِ یِم زن اسلاف پننِس پانس سلفی ونان چھِ یا پننِس پانس اہل حدیث ونان چھِ یا یِم زن سلف الصالحینس سۭتۍ پنُن سۭتۍ جوڑان چھِ، پتہٕ چھِ أسۍ تِمن خلاف تہِ پانہٕ ؤنۍ اکھ أکِس قلفہٕ وٕچھان چھِ، چھِنہ وٕچھان؟ حالانکہ یِم گٔژھۍ نہٕ عوام الناسس منٛز یِنۍ۔ یہِ چھُ علمی بحث، یہِ چھُ ووٚتھمُت، یِم چھِ چلان، یِم گٔژھۍ یِنۍ تہِ۔ امہِ سۭتۍ چھُ اکھ عام نوجوان متنفر گژھان۔ زبردست بدقسمتی۔ مےٚ چھُ کُنہِ ساتہٕ دِل پھٹان، ییٚمہِ ساتہٕ بہٕ یِم کتھٕ بوزان تہٕ وٕچھان چھُس تجربٲتی طور پہ، بہٕ چھُس پتہٕ جمعیت کٮ۪ن زِٹھٮ۪ن تام واتناوان یہِ کتھ۔ یہِ کتھ گٔژھ نہٕ پتہٕ عوام الناسس منٛز آسٕنۍ۔ کینٛہہ چھِ آسان عوٲمی کتھ، عوٲمی کتھ گٔے جنرل کتھ۔ کینٛہہ چھِ آسان تحقیٖقی کتھ، تتھ گوٚژھ تیوٗتاہ علم گۄڈٕنیتھ آسُن، تیٚلہِ کرو۔ ییٚلہِ نہٕ علمِ حدیثٕے پتہ، بہٕ کیٛاہ ونہٕ کٲنٛسہِ مُدلس کیٛاہ گوٚو، صحیح کیٛاہ گوٚو، اتھ کۭتیاہ قٕسم چھِ، حسنس کۭتیاہ قٕسم چھِ، ضعیف کیٛاہ گوٚو، یِتھ پٲٹھۍ کفیل صٲب وٕنکیٚس فرماوان ٲسۍ۔ امہِ سۭتۍ چھُ پتہٕ انتشار گژھان۔ گوٚو، یِم تمام انتشارات چھِ أکِس نوجوانس برونٛہہ کنہِ، یِم مسٲیل چھِ نوجوانس برونٛہہ کنہِ۔ یِمن مسٲیلن ہُنٛد وٲحد حل کیٛاہ چھُ؟ سُہ گوٚو علمِ دیٖن حٲصِل کرُن یا علم الشریعہ حٲصِل کرُن چھُ ضروٗری۔ اور باقٕے یِم تُہۍ تعلیٖمات پنٕنۍ حٲصِل کران، تُہۍ چھِو نہٕ گۄناہ کران۔ اگر تُہۍ نیٖٹ کالِفاے چھِو کران، تتھ خٲطرٕ کوٗشِش کران چھِو، کیٛازِ اَسہِ پزِ نہٕ کمپیرِزن کرُن، اَسہِ پزن تِم ڈاکٹر پٲدٕ کرٕنۍ یِمن علم الشریعہ تہِ آسہِ۔ نتہٕ چھُو تۄہہِ پتہ ڈاکٹر کیُتھ چھُ۔ اَسہِ پزِ تیُتھ انجینئر آسُن ییٚمِس علم الشریعہ تہِ آسہِ، عمل تہِ آسٮ۪س تتھ مُطابق۔ اَسہِ پَزن تِم انجینئر آسٕنۍ، تِتھۍ پروفیسر آسٕنۍ، یِم کالجن منٛز، یونیورسٹین منٛز پتہٕ الحادس مقابلہٕ کَرن۔ نتہٕ چھُ سُہ طبقہٕ بالکلٕے الگ، سُہ چھُ مُچھِ۔ تَتہِ چھِ پرناون وٲلۍ تہِ الحاد وٲلی آسان، پرن وٲلۍ تہِ الحاد وٲلی آسان۔ پتہٕ کتہِ کرو أسۍ ایکسپیکٹ گژھِ ٹھیٖک؟ اور سُہ چھُ 80%، پاپولیشنُک 80% چھُ سُہ۔ معاشرٕ چھُنہٕ تبدیٖل گژھان اَکی سچویشن سۭتۍ کینٛہہ، اَتھ چھِ مُختٔلِف چیٖز آسان، مُختٔلِف جایہِ آسان، مُختٔلِف وَتہٕ آسان، مُختٔلِف پلاننگز آسان۔ لہذا یۄس تُہۍ تعلیٖم حٲصِل کران چھِو سکوٗلن، کالجن، یونیورسٹین منٛز، سۄ چھِنہٕ غلط تعلیٖم تُہۍ حٲصِل کران۔ سچر کمیٹی رپورٹ چھُ ونان ہندوستانُک کہِ مُسلمان یُس ہسا چھُ، سُہ چھُ 0.8% تعلیٖم حٲصِل کران، 1% تہِ چھُنہٕ تعلیٖم یہِ حٲصِل کران۔ حالانکہ مدارس کۭتیاہ چھِ اَسہِ؟ مدارس چھِنہٕ حظ ہندوستان کہِ لیولہِ پٮ۪ٹھ، ترٛٲیِو تُہۍ کٔشیٖرِ ییٚتہِ کۭتیاہ مدارس چھِ؟ اور تَمیُک وجہ چھُو تُہۍ وٕنکیٚنَس وٕچھان، أسۍ کِتھ پٲٹھۍ چھِ وٕنکیٚنَس تمامَن جایَن پریشان، پوٗرٕ ہندوستانَس منٛز۔ اَتھ چھُ اَکھ وجہ یہِ تہِ، ظٲہری طور۔ دوٚیِم چیٖز، یہِ چھُ سون ورثہٕ۔ اَسہِ کیٛازِ مٔشِتھ گژھان ییٚمہِ ساتہٕ یِم انگریز، یِم ویسٹٲرن، یِم مادیت پرست، یِم پننِس پانس ماڈرن ونن وٲلۍ، یہِ یورپ تہٕ امریکہ، ییٚمہِ ساتہٕ یِم پننِس پانس ڈارک ایج ونان ٲسۍ، اَسہِ کیٛازِ مٔشِتھ گژھان؟ تَمہِ ساتہٕ ٲسۍ بٔڑۍ بٔڑۍ طبیٖب، بٔڑۍ بٔڑۍ ساینٹسٹ، بٔڑۍ بٔڑۍ الجبرہٕکۍ مٲہِر، بٔڑۍ بٔڑۍ آرٹیفیشل انٹیلیجنس یِمو شروٗعات کٔر، بڑٮ۪ن بڑٮ۪ن ادارن ہٕنٛدۍ یِمو زن بُنیاد ترٲو، تِم ٲسۍ مُسلمان۔ اَسہِ کیٛازِ مٔشِتھ گژھان فاطمہ بنت محمد الفرعی چھِ گۄڈٕنِچ زنان ییٚمۍ زن یونیورسٹی قٲیِم کٔر۔ مُسلمانن ہٕنٛز یونیورسٹی نہ حظ، یونیورسٹی، لفظِ یونیورسٹی۔ گۄڈٕنِچ یونیورسٹی چھِ أکۍ مستوٗراتہِ، ییٚمِس ناو چھُ فاطمہ بنت محمد الفرعی۔ ترٛٲیِو تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ، وُنہِ نیرِوٕ تۄہہِ۔ بہٕ چھُس نہٕ پنٕنۍ کتھ ونان کینٛہہ۔ یونیورسٹی، گۄڈٕنِچ یونیورسٹی چھِنہٕ ہارورڈ کینٛہہ، کیمبرج کینٛہہ۔ یہِ چھِ مُسلمانو، مُسلمان خاتوٗنہِ گۄڈٕنِچ یونیورسٹی بنٲومٕژ۔ یہِ چھِ سٲنۍ ورثہ، یہِ چھِ سٲنۍ وراثت۔ أسۍ کیٛازِ بالکل پننٮ۪ن بچن متنفر کران، نہ دُنیا چھُنہٕ تُہنٛدِ خٲطرٕ کِہیٖنۍ؟ نہ، دُنیاہس سۭتۍ سۭتۍ یُس زن علوم الشریعہ، یہِ چھُ واریاہ ضروٗری۔ معلم چھُ اتھ خٲطرٕ قابلِ دیٖد اور قابلِ داد۔ کیٛازِ؟ یِمو یُس یہِ پروگرام بنوو نا، یہِ چھُ تیُتھ ہیوٗ ڈیزاین آمُت کرنہٕ۔ بہٕ اوسُس یِہنٛدِس پروگرامس راتھ نظر حظ دِوان۔ اتھ منٛز چھُنہٕ مےٚ باسان کانٛہہ شعبہٕ ترٛوومُت یُس نہٕ یِمو ٹچ کوٚرمُت چھُ، یُس ہیٚچھُن ضروٗری چھُ۔ یتھ منٛز علوم العربی، یعنی عربی علوم ساروی کھۄتہٕ ضروٗری چھُ، کیٛازِ سون سورُے ورثہٕ یُس زن چھُ، سُہ چھُ عربیس اندر۔ یوٚتتھ تام نہٕ أسۍ عربی ہیٚچھو مُکمل پٲٹھۍ، توٚتتھ تام یی نہٕ اَسہِ سمجھ خۄداے سٕنٛز کتھ۔ ییٚلہِ مےٚ تہِ اوس عربی پرنَے، مےٚ ہیوٚچھ جدہس منٛز عربی، بیٚیہِ گوٚو نہٕ زیادٕ ٹایم کینٛہہ، 3 ؤری۔ قرآنِ مجیٖد پرنُک یُس زن اردو ترجمہٕ اوس نا، بخۄدا ونہو، تتھ اوس الگ مطلب۔ مگر آز ییٚلہِ قرآنِ مجیٖد چھِنا پران، چھُ الگٕے مطلب۔ ولقد ییٚلہِ استعمال گژھان چھُ، پتہٕ چھُ لامِ تاکیٖد استعمال گژھان، پتہٕ چھُ یہِ حظ یہِ نوٗنِ ثقیلہ استعمال گژھان۔ یِم چھِ مُختٔلِف الفاظ، یِم ہیٚچھناونو تۄہہِ سٲنۍ اُستاد۔ اَمہِ پتہٕ چھُ فِکرِ تران کہِ اَتھ جملس منٛز کۭژ تٲکیٖد چھِ، کُنہِ جملس منٛز کوٗت محبت چھُ۔ یہِ یی نہٕ اردو یا کُنہِ تہِ زبانہِ منٛز اَمیُک ایگزیکٹ ٹرانسلیشن کرنہٕ کینٛہہ۔ قرآنِ مجیٖدس چھُنہٕ ایگزیکٹ ٹرانسلیشن، 100 ٹرانسلیشن مُکملٕے، نہ چھُ مُمکِنٕے۔ کیٛازِ کینٛہہ چیٖز چھِ یِم زن زبانہِ سۭتۍ سمجھو۔ مثال، بہٕ وَنو تۄہہِ کانٛہہ چیٖز کٲشِر پٲٹھۍ، وۄسا تھوٚد۔ چھُنہٕ حظ؟ یہِ ہٮ۪کہٕ بہٕ تۄہہِ تیزس منٛز تہِ ؤنِتھ، یہِ ہٮ۪کہٕ بہٕ تۄہہِ نرمی سان تہِ ؤنِتھ، یہِ ہٮ۪کو بہٕ تۄہہِ محبتن تہِ ؤنِتھ، یہِ ہٮ۪کو بہٕ تۄہہِ نفرتن تہِ ؤنِتھ۔ مگر ییٚلہِ پرن وول بوزِ نا وۄسا تھوٚد، سُہ سمجھِ اتھ اکوے مطلب۔ مگر یُس ونن وول چھُ، کلام کرن وول چھُ، أمۍ سُنٛد طریٖقہٕ کیٛاہ چھُ، یہِ کِتھ پٲٹھۍ چھُ امیُک سیاق و سباق بیان آمُت کرنہٕ، تیٚلہِ چھُ پتہٕ انسان عجیٖب مسرت حٲصِل کران۔ یِتھے پٲٹھۍ چھِ باقٕے علوم تہِ۔ مثال، تۄہہِ چھِ، مثال یِمو دِژ، بہٕ وَنہٕ نہٕ تٔمۍ سُنٛد ناو تہِ کِہیٖنۍ، تَمہِ سۭتۍ چھِ تِہٕنٛز مشہوٗری گژھان، تِمن باسان أسۍ چھِ امپارٹنٹ۔ سُہ چھُ تۄہہِ دِوان برونٛہہ کنہِ، یہِ ہسا چھُ مسلم شریٖفُک یہِ حدیث نمبر، پتہٕ چھُ آسان یپٲرۍ کھسان تہِ، چھُنہ؟ علمُک کِتابی ونن وول۔ پتہٕ چھُ تتھ اندر تیوٗت بوٚڑ فتنہٕ، تیوٗت بوٚڑ یہِ حظ یہِ زہر سُہ تراوان۔ اہلِ بیت تہٕ بیٚیہِ یِم زن اصحابِ کرام ٲسۍ سٲنۍ رضوان اللہ علیہم اجمعین، تِمن درمیان سُہ تفرقہٕ پٲدٕ کران، ظٲہری باسان شاید ٲسۍ اہلِ بیت عظام رضوان اللہ علیہم اجمعین تہٕ باقٕے اصحاب رضوان اللہ علیہم، یِم ٲسۍ شاید الگ الگ۔ یِم ٲسۍ تشنہ و طعنہ کرناوان، یِم ٲسۍ اکھ أکِس سۭتۍ لڑٲے ژُوان۔ ہے، اور پتہٕ چھُ سُہ اتھ اکھ بُنیاد بنٲیِتھ پنٕنۍ اکھ تحریٖک پیش کران۔ اور یہِ تحریٖک چھِ زیادٕ پرموٹ یِوان کرنہٕ کٔشیٖرِ اندر۔ کٔشیٖرِ اندر اوس نہٕ یہِ پتہ کِہیٖنۍ۔ اور پتہٕ چھِ تِم تہِ، یِم پننِس پانس سلفی ونان، اہل الحدیث ونان، تِم تہِ ونان، "ہے، غلط ووٚن نہٕ، أمۍ ہے صحیح ووٚن۔" پتہٕ چھِ سانٮ۪ن بُزرگن نِش کتھ واتان۔ پتہٕ ییٚلہِ تِمن ونان، "ؤلِو، امہِ حدیثُک مطلب سمجھو، عربی سان، اردو نہٕ، عربی سان، امِچ سند وٕچھو۔" ٹھیٖک چھُ، بُخاری منٛز چھُ، مگر وۄنۍ وٕچھو، یہِ کِتھ پٲٹھۍ چھُ وننہٕ آمُت، اتھ کیٛاہ چھُ مطلب؟ تِم چھِنہٕ اتھ خٲطرٕ تیار آسان۔ تمہِ پتہٕ چھِ گژھان فتنہٕ، تمہِ پتہٕ چھِ گژھان فساد، تمہِ پتہٕ چھُ گژھان سُے شیطان زیٖنِتھ، ییٚمِس شیطانس تۄہہِ وٕنکیٚنس کمبر پھُٹروو۔ رسول رحمت صلی اللہ علیہ وسلم آو قرآن مجید طرفہٕ وننہٕ، "وقل رب زدنی علما۔" حالانکہ کینٛہہ کامہِ چھِ یِمن متعلق اللہ تعالیٰ ہن رسول اللہ منٛز فرمو، تُہۍ مٔنٛگِو حظ۔ یہِ چھُ واریاہ باریٖک چیٖز۔ باقٕے چھُ اللہ تعالیٰ پانہٕ دِوان، مگر یِمن آو وننہٕ، تُہۍ مٔنٛگِو حظ مےٚ۔ سُہ کیٛاہ چھُ؟ وقل، ؤنِو حظ تُہۍ، یا رسول اللہ صلی اللہ علیہ وسلم، "رب زدنی علما"، مےٚ کر حظ خدایا علم عطا، مےٚ کر اضافہٕ علم عطا، مےٚ کر علمس برکت۔ حالانکہ اللہ تعالیٰ سٕنٛدِ طرفہٕ اوس تِمن ہدایت، اللہ تعالیٰ سٕنٛدِ طرفہٕ اوس تِمن علم آمُت دِنہٕ، مگر بار بار آو تِمن وننہٕ کہِ تُہۍ مٔنٛگِو حظ یہِ علم اللہ تعالیٰ ہس۔ حدیث مبارک یُس تۄہہِ برونٛہہ کنہِ مےٚ بیان کوٚر، "طلب العلم فریضة علی کل مسلم"۔ پرٛٮ۪تھ أکِس مُسلِمس چھُ طالب علم، یعنی علم حٲصِل کرُن، امیُک طلب کرُن چھُ فرض۔ علوم الشریعہ چھُ فرض، کم از کم تیٖژ ہن، ییٖژ ہن انسان فکرِ ترِ صحیح تہٕ غلط کیٛاہ گوٚو۔ یہِ چھُ فرض عین۔ فرض عین مطلب گوٚو یِتھ پٲٹھۍ نماز پرٕنۍ فرض چھُ۔ عالم بنُن چھُ فرض کفایہ۔ مطلب، محلس منٛز اوس اکھ ہتھ، اللہ تعالیٰ کرِ رحم سٲرسٕے۔ مگر تیوٗت علم ییٚمہِ سۭتۍ مےٚ پتہ لگہِ سفید تہٕ کرٛہُن کیٛاہ گوٚو، صحیح تہٕ غلط کیٛاہ گوٚو، جنت تہٕ جہنم کیٛاہ گوٚو، یوٗت علم چھُ ہیٚچھُن فرض عین۔ یہِ چھُ ضروٗری تہٕ ضروٗری۔ یہِ چھُ تِژھٕے ضروٗری یوٗتاہ أسۍ نماز پران۔ لہذا تُہنٛدۍ قدم یِم زن یُکُن آے نہٕ، حدیث مبارکس منٛز چھُ آمُت، رسول رحمت صلی اللہ علیہ وسلم فرمو، یُس تہِ انسان علمہِ چہِ وتہِ اندر نیران چھُ، طالب علمہِ منٛز نیران چھُ، أمِس چھُ اللہ تعالیٰ مختلف انعامات عطا کران۔ اکھ انعامہ چھُ تتھ منٛز آسان، اللہ تعالیٰ چھُ أمۍ سٕنٛدِ خٲطرٕ جنت آسان کران، جنتٕچ وتھ چھُ اللہ تعالیٰ أمۍ سٕنٛدِ خٲطرٕ آسان کران۔ اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو سیوٚدُے جنتٕچ وتھ چھُس ہاوان۔ بیٛاکھ معنی گوٚو، أمِس چھُ امہِ علمہٕ سۭتۍ فکرِ تران کہِ کُس چیٖز کرنہٕ سۭتۍ گژھِ مےٚ جنت حٲصِل اور کُس چیٖز ہیٚکہِ مےٚ مانع تہٕ ہٲڈل بٔنِتھ جنتس منٛز اژنہٕ خٲطرٕ۔ لہذا یُس تُہۍ کٲم کرنہٕ خٲطرٕ یور وٕنکیٚنس آمٕتۍ چھِو، یہِ چھُنہٕ لۄکٕٹ کٲم کینٛہہ، اتھ چھِ کنسسٹنسی ضروٗرت، اتھ چھُ محنت ضروٗرت، اتھ چھُ پنُن ٹایم دِنٕچ ضروٗرت۔ مال تہٕ پونٛسہٕ چھُ لۄکُٹ مسلہٕ، اگر نہٕ کٲنٛسہِ آسہِ، بہٕ چھُس معلمس ونان، سُہ کرٕ بہٕ برداشت۔ اگر نہٕ کٲنٛسہِ فیٖس آسہِ، فیٖس کہِ وجہ مہ کٔرِو کٲنٛسہِ طالب علمی نِش، یِم یِن، معلم کرن مےٚ سۭتۍ رٲبطہٕ، یِمن یوٗتاہ فیٖس آسہِ کھسان، یِمن بچن نہٕ، یِمن گرِ فیٖس آسہِ نہٕ مُمکِن کِہیٖنۍ، بہٕ چھُس سپانسر کرنہٕ خٲطرٕ، اگر 300 بچہِ چھِ، 9300 کرکھ بہٕ سپانسر۔ پونٛسہٕ مہ کٔرِو اتھ منٛز شٲمِل حظ کینٛہہ۔ ضروٗرت چھِ، کیازِ اَسہِ چھِ واریاہ چیٖز پٮ۪وان معلمس منٛز خیال، مگر بہٕ چھُس ونان، پونٛسہٕ رٔنٛگۍ گوٚژھ نہٕ اَسہِ یہِ فتنہٕ باسُن، نعوذ باللہ، یا سخت باسُن کینٛہہ۔ فتنُک سے مراد عربی فتنہٕ، یعنی آزمٲیش۔ یِم دُنیٲیی فتنہٕ ؤنِو تہٕ اَسہِ مطلب یار۔ مگر باقٕے یُس تۄہہِ دیُن چھُ، سُہ چھُ وقت۔ دوٚیِم چیٖز یہِ مےٚ عرض کوٚر، یہِ أسۍ علم حٲصِل کرو، اتھ مُطابق چھُ عمل کرُن۔ نتہٕ چھُ علمٕے یوت پرو، پتہٕ آسہِ نہٕ اتھ مُتعلق عمل کِہیٖنۍ، پتہٕ چھِ سارنٕے علمہٕ والٮ۪ن داغ لگان۔ پتہٕ چھُ سارنٕے علمہٕ والٮ۪ن داغ لگان۔ ہے، یِہوٚے اوس کھا پران تتہِ؟ ییٚلہِ أسۍ علم ہیٚچھِتھ گرٕ گژھو، پتہٕ آسہِ نہٕ اَسہِ مٲلِس ماجہِ ہُنٛد ادب پتہ کینٛہہ۔ کیازِ امیُک چھُ مےٚ کینٛژن جاین ذٲتی اکھ مُشاہدٕ گوٚمُت۔ سانٮ۪ن ادارن منٛز ییٚلہِ پٔرِتھ بچہِ نیران یا سٲنۍ نوجوان نیران، پتہٕ ییٚلہِ تِمن دُنیٲیی کامٮ۪ن منٛز تھاوان، تِم واریاہ ایروگنٹ آسان۔ تِمن چھُ شاید پتہ آسان کہِ وۄنۍ چھِ أسۍ علمِ قرآن پران، علمِ حدیث پران، سانہِ خٲطرٕ چھِ جنت یلے، فرشتو چھِ پر بچھٲومٕتۍ، وۄنۍ چھُ جنتس أسۍ گژھنُے تہٕ وۄنۍ کیٛاہ کرو مٲلِس ماجہِ ہُنٛد خدمت؟ امہِ سۭتۍ چھُ داغ لگان۔ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ علمس سۭتۍ حکمت۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ تُہۍ پننِس محلس اندر، خصوصاً پننٮ۪ن والدینن، پننٮ۪ن رشتہٕ دارن سۭتۍ تُہنٛدۍ تعلقات زیادٕ استوار آسن نا، تُہۍ وٕچھِو اتھ علمس کوٗتاہ لگہِ امہِ سۭتۍ فروغ۔ تِم چھِ پتہٕ ونان، دپان، "دِیِو سا نظر، یہِ گوٚو سُے بچہٕ یُس معلمس منٛز اوس، یہِ گوٚو سُے بچہٕ یُس دینی ادارس منٛز اوس، أمۍ ہسا ہیوٚچھ کینٛژھا، بہٕ چھُس یژھان پنُن بچہٕ تہِ یُتھ بناوُن۔" بہٕ دِمہٕ تۄہہِ مثال، اکھ داعی چھُ برابر اکھ تٮ۪نٛگُل اکھ۔ ییٚلہِ تٮ۪نٛگلس نزدیٖک تُہۍ گٔژھِو نا، اتہِ چھُ ہیٖٹ نیران نٮ۪بر۔ یہِ ہیٖٹ ییٚلہِ نٮ۪بر چھِ نیران، أمِس تٮ۪نٛگلس چھُنہٕ پٮ۪وان ونُن کینٛہہ، بہٕ چھُسو گرم۔ امیُک ارد گرد ماحول چھُ پانے ونان کہِ یہِ ہسا چھُ واریاہ گرم۔ تُہۍ چھِو، أسۍ چھِ سٲری داعی ییٚتہِ۔ چاہے اَسہِ اکھ آیت تہِ آز پوٚر، "بلغوا عنی ولو آیہ"، ییٚلہِ تُہۍ یہِ تبلیغ کٔرِو نا عملہِ سۭتۍ، تُہۍ وٕچھِو امہِ سۭتۍ کوٗتاہ پوچھر لگہِ دیٖنس اور الحادیت، شرک و بدعت تہٕ باقٕے چیٖز پانے کِتھ پٲٹھۍ گژھن ختم۔ چھُ بوٚڑ بارٕ اکھ چیٖز یُس بہٕ خلا لبان چھُس کہِ اَسہِ چھِ پرن وٲلۍ واریاہ، اَسہِ چھِ بوزناون وٲلۍ واریاہ، اِمپرٛس کرن وٲلۍ واریاہ۔ مُمکِن چھُ میانیو کتھو سۭتۍ گٔژھِو تُہۍ اِمپرٛس، مگر ییٚمہِ ساتہٕ بہٕ پتہٕ نٮ۪برٕ کنہِ نیران چھُس، پتہٕ چھُنہٕ مےٚ اتھ مُطابق آسان عمل کینٛہہ۔ تۄہہِ برونٛہہ کنہِ یُس مےٚ یہِ پلو لوگمُت چھُ، یۄس یہِ ٹوٗپۍ چھِ، یُس مےٚ حُلیہِ بنومُت چھُ، یہِ چھُ دھوکہٕ۔ اصل چھُ مےٚ پنُن پان، سُہ چھُ مےٚ گرِ۔ اگر بہٕ گرِ یُتھُے چھُس، تیٚلہِ چھُس بہٕ کامیاب۔ اگر مےٚ گرِ الگ بُتھ چھُ، تۄہہِ برونٛہہ کنہِ بٔڑۍ بٔڑۍ دعویٰ چھُس کران، چھُ سورُے فضوٗل۔ اگر تۄہہِ علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ اخلاص رب چھُ اور پتہٕ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس مِشنس تحت یہِ تِتھے پٲٹھۍ پھٔہلاوُن چھُ، یِتھ پٲٹھۍ بہٕ وٕنکیٚنس عرض چھُس کران، تیٚلہِ چھِ أسۍ کامیاب۔ نمبر اکھ کتھ۔ نمبر زٕ کتھ، یِتھ پٲٹھۍ کفیل صٲبن ووٚن، اتھ کرٕ بہٕ بیٚیہِ رژھا تشریح کہِ آن لاین علم حٲصِل کرُن چھُنہٕ یا گرِ بِہِتھ یا کِتاب پٔرِتھ چھُنہٕ علم حٲصِل گژھان کینٛہہ۔ یہِ کیٛازِ چھُس بہٕ وَنان؟ کیٛازِ مُمکِن چھُ ہفتہٕ، رٮ۪تھ، زٕ رٮ۪تھ، ژور رٮ۪تھ، پانٛژھ رٮ۪تھ پتہٕ تُہۍ دٔپِو، "ہے، وۄنۍ چھِ یہِ کِتاب ایویلیبل"، کیٛازِ بہٕ چھُس عربی پرناوان آن لاین حظ۔ ییٚلہِ أسۍ رجسٹریشن کرناوان چھِ، بہٕ چھُس جدہ پٮ۪ٹھ پرناوان، اَسہِ چھِ 300 بچہِ یِوان، پرناوان پرناوان، اَسہِ چھُ چوٗنٛکہِ 10 رٮ۪تن ہُنٛد کورس آسان، بیسِک عربِک چھِ پرناوان، پتہٕ چھِ مزید ایڈوانس عربِک تہِ کرناوان۔ تِم چھِ پتہٕ تمہِ عربِک سۭتۍ پانے قرآنس ترجمہٕ ہیٚچھان، تِمن چھُنہٕ پتہٕ ترجمہٕ کرنٕچ ضروٗرت آسان کِہیٖنۍ۔ ییٚلہِ بیسِک عربِک چھِنہ کران، گۄڈٕنِکٮ۪ن ترٛٮ۪ن رٮ۪تن چھِ سٲری آسان، پتہٕ چھُ وارٕ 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 کم، رمضانس واتان واتان چھِ ستھ یا ٲٹھ نفر روزان۔ بوٗزوا تُہۍ؟ یہِ چھُ بیٚیہِ مُفت پروگرام، بیٚیہِ چھِ گرِ بِہِتھ آن لاین أسۍ پرناوان۔ تُہنٛدِس کمفٲرٹ زونس پٮ۪ٹھ چھُ موبایل یَلہٕ تھاوُن، کِتابہِ ہن چھِ رٹُن۔ تابدِگار چھُو تۄہہِ یور یُن، وقت پھٕٹراوُن، یہِ چھُنہٕ سہل کینٛہہ۔ توے موٗجوٗب، کیازِ یہِ چھُ شیطان تۄہہِ پتہٕ لٔگِتھ۔ بہٕ چھُس باٹنی پرناوان، بہٕ چھُس نہٕ عٲلِم کانٛہہ، بہٕ چھُس باٹنی پرناوان، بہٕ چھُس پروفیسر باٹنی منٛز۔ بہٕ دِمہٕ تۄہہِ باٹنی ہٕنٛز اکھ مثال تہٕ تَمہِ سۭتۍ کرٕ پتہٕ اختتام، کیازِ مُختٔلِف بُزرگ یِن یور، بس تَتھ پٮ۪ٹھ کرٕ بہٕ اختتام۔ یُس یہِ سیٖڈ چھُنہ آسان، سیٖڈ، دانہٕ حظ دانہٕ، اتھ منٛز چھُ مُکمل کُل آسان۔ اتھ دانس منٛز چھُ مُکمل کُل آسان۔ ییٚتہِ یِم اسہِ یہِ ہسا گام بٲے چھِ، سٲری چھِ أسۍ تِمے، اتھ چھِنہٕ حظ پتہ سیٖڈس منٛز کیٛاہ آسان؟ اتھ منٛز چھُ مُکمل کُل آسان۔ اگر بہٕ یہِ سیٖڈ تُلن تھاوان یتھ، یُس ییٚتھس وٕنکیٚس تۄہہِ وٕچھان چھُو نا شیٖشُک مٲدان، أتھۍ شیٖشہٕ کِس گِلاسہِ منٛز تھاوان، پتہٕ تھاوس پٮ۪ٹھ کنہِ شیٖشہٕ پوٗرٕ، پتہٕ تھاوس ژورو طرفو لایٹ۔ تُہۍ ؤنِو مےٚ، 2 وُہٕرۍ کیٛاہ گژھِ یتھ دانس؟ یہِ روزِ دانٕے۔ مُمکِن چھُ کیوٚم کھیٚیَس، چھُنہٕ حظ؟ 3 وُہٕرۍ کیٛاہ گژھٮ۪س؟ 5 وُہٕرۍ کیٛاہ گژھٮ۪س؟ اگر تُہۍ یژھان چھِو اَمہِ دانہٕ منٛز گوٚژھ کُل نٮ۪بر نیرُن، تیٚلہِ چھُ یہِ دانہٕ ترٛاوُن تَتھ میٚژِ منٛز یُس فرٹایل میٚژ آسہِ۔ تیٚلہِ چھُ أمِس دانَس پَنُن پان پٮ۪وان گالُن۔ أمِس چھُ پٮ۪وان تَتھ رَبہِ منٛز اَژُن، ییٚتہِ آب تہِ چھُ، ییٚتہِ بیکٹیریا تہِ چھُ، ییٚتہِ مُختٔلِف سختی چھِ۔ اَمہِ پَتہٕ ییٚلہِ مُختٔلِف سختی چھُنہ برداشت کران، یہِ دانہٕ چھُ پھٹان۔ اَمی دانہٕ منٛز چھُ پَتہٕ نیران ہیوٚر کُن اَکھ، بۄنہٕ کُن بیٛاکھ۔ بٔنمِس ییٚلہِ یوٗتاہ موقعہٕ یِوان چھُ، اَتھ چھُ آسان مُختٔلِف مُقابلہٕ۔ یہِ چھُ بۄن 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 ؤتھِتھ روٗٹ سِسٹَم بَناوان۔ ہیٚرِم حِصہٕ چھُ ہیوٚر ہیوٚر کھٔتِتھ شوٗٹ سِسٹَم بَناوان۔ پَتہٕ چھُو تُہۍ بوٗنۍ وٕچھان، شہجار واجِنۍ بوٗنۍ۔ یہِ دانہٕ چھُو تُہۍ۔ اگر گرِ کِس کمفرٹیبل ماحولس منٛز کِتاب رٔٹِتھ، بخاری مسلم، آز چھُ مکتبِ شاملہ یتھ موبایلس منٛز آسان، الف پٮ۪ٹھ یے یس تام اردوس منٛز۔ پتہٕ دٔپِو تُہۍ، یہِ پٔرِتھ بنہٕ بہٕ عٲلِم، پتہٕ دِمہٕ بہٕ فتوا بٲزی، یِتھ پٲٹھۍ یِم فرماوان ٲسۍ، امہِ سۭتۍ چھُ بڑٕ فتنہٕ گژھان۔ اتھ خٲطرٕ چھُ گالُن پٮ۪وان، اتھ خٲطرٕ چھُ زانوِ تلمذہ پٮ۪وان کرُن۔ استاد بناوُن چھُ ضروٗری، استاد بناوُن چھُ ضروٗری۔ کیازِ استاد ہیٚچھناوِ نہٕ تۄہہِ علمٕے یوت کینٛہہ، یہِ ہیٚچھناوِ حکمت۔ کُنہِ ساتہٕ پیٚیہِ تۄہہِ پیشنس تھاوٕنۍ، کُنہِ ساتہٕ پیٚیہِ تۄہہِ انتظار کرُن، صبر برداشت کرُن۔ کُنہِ ساتہٕ یی نہٕ کانٛہہ چیٖز سمجھنہٕ، کُنہِ ساتہٕ وٕچھِو تۄہہِ استاد سُنٛد طریٖقہٕ کار کیٛاہ چھُ۔ انسان چھُ امہِ سۭتۍ ہیٚچھان۔ توے موٗجوٗب یِم زن سٲنۍ اسلاف ٲسۍ، تِم ٲسۍ نہٕ گرِ بِہِتھ پران کینٛہہ۔ تِم ٲسۍ معلوٗم کران کہِ أزکہِ وقتُک عٲلِم کُس چھُ۔ امام ذہبی فرماوان أکِس بُزرگس مُتعلق، أتھۍ کرٕ بہٕ اختتام، دپان، ہے، أمۍ ہسا بوٗز أکِس علاقس منٛز چھُ امام احمد بن حنبل رحمہ اللہ، یہِ چھُ بوٚڑ عٲلِم۔ یہِ ہسا درٛاو، أمِس چھُ سمندر وَتہِ یِوان۔ أمۍ تُل سمندرس منٛز ناوٕ وول اکھ، أمِس ناوِ وٲلِس گٔے وَتھٕے مٔشِتھ۔ یہِ آو طوٗفانس منٛز گِرنہٕ۔ ہیرٕ بۄن ہِچکولہٕ کھٮ۪نہٕ پتہٕ ووت یہِ أکِس علاقس۔ تتہِ کوٚرُن معلوٗم، ہے، بغداد کتہِ؟ دوٚپُس، کیازِ؟ دوٚپُس، مےٚ چھُ امام احمد بن حنبلس نِش علمِ حدیث ہیٚچھُن، رحمہ اللہ۔ تٔمۍ دوٚپمَس، 60 کِلوٗمیٖٹر۔ دوٚپمَس، نہ، 800 کِلوٗمیٖٹر، 60 کیٛاہ؟ 800 کِلوٗمیٖٹر۔ دوٚپُن، أمۍ تھوٚو کلس پٮ۪ٹھ بیگ یا گُٹھلی ٲسٕس تہٕ پیدل۔ رُک نہٕ یہِ کینٛہہ۔ چھُس بہٕ وَنان تۄہہِ، طلاب العلم کیٛاہ ٲسۍ برٛونٛہہ۔ ہنٛگہٕ تہٕ منٛگَے چھِنہٕ یِم بُزرگ سٲنۍ اسلاف ٲسمٕتۍ کینٛہہ، یِمن نہٕ أسۍ أکِس سیکنڈس منٛز بالکل کران چھِ، زن چھِ زیٖروَس پٮ۪ٹھ۔ یِم اسلافن ہُنٛد علم چھُ پتہٕ أسۍ بالکل زیٖرو، کیٛازِ بہٕ چھُس نا علمِ کتابی، مےٚ چھُنا برٛونٛہہ کنہِ کتاب، مےٚ چھُنا تگان اردو پرُن، پتہٕ چھُس بہٕ فتوا بٲزی کران۔ دپان پتہٕ ہسا ووت یہِ اور، ییٚلہِ بغداد ووت، اتہِ ژاو یہِ أکِس مسجد اندر، اتہِ چھُ علمِ حدیث چلان۔ امام احمد بن حنبل چھُنہٕ کِہیٖنۍ رحمہ اللہ، کیٛازِ امام احمد بن حنبل چھُ آمُت کرنہٕ قٲد، چھُ آمُت کرنہٕ، یتھ أسۍ ونان چھِ گرس منٛز آمُت قٲد کرنہٕ، ہاوُس ایریسٹ۔ کیٛازِ؟ حٲکمِ وقتس خلاف چھُ أمِس، تۄہہِ چھُ پتہٕے بوٚڑ بارٕ فتنہٕ اوس، یتھ ونان چھِ، یہِ ہسا یہِ قرآنِ مجیٖد یُس زن چھُ، یہِ چھا یہِ ہسا یہِ خلق کِنہٕ یہِ چھا مخلوق کِنہٕ یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ اتھ پٮ۪ٹھ اوس بوٚڑ بارٕ فتنہٕ، یتھ پٮ۪ٹھ احمد ابن حنبلن اکھ سٹینڈ روٚٹ۔ تمہِ وقتٕکۍ یِم زن عٲلِم ٲسۍ، تِمو کٔر اڑیو ژھۄپہٕ، اڑیو مون، أمۍ مون نہٕ۔ أمِس آو سزا دِنہٕ، ٲخٕر کار ییٚلہِ لُکھ تہِ مشتعل گٔے، دوٚپُکھ، "کٔرِو سا یہِ ہاوُس ایریسٹ۔" یہِ نفر دپان، بہٕ ہسا ژاوُس مسجد منٛز، اتہِ چھُ علمِ حدیث چلان۔ مےٚ دوٚپ أمِس، ہے، بہٕ حظ ترٛاوٕ حظ سوال، لاسٹس ٲسۍ سوال جواب آسان، کیٛازِ سوال جواب چھُ ضروٗری علمس اندر، تۄہہِ آسہِ ضروٗری سوال جواب آسان۔ دپان، مےٚ ہسا ترٛوو سوال، ییٚمہِ حدیثٕچ سند ؤنِو حظ۔ دپان، أمۍ ووٚن سند۔ دوٚپُن، مےٚ چھُ بیٛاکھ سوال۔ دپان، باقیو لُکو روٚٹ مےٚ قمیٖض، وولہوس بۄن، ہے، اکہِ ساتہٕ چھُ اکوے سوال، اسے سارنٕے سوال چھِ۔ دوٚپمَس، ہے، مےٚ دِیِو معٲفی، مےٚ ٲس نہٕ پتہ کینٛہہ، مگر اصلی سوال اوس مےٚ بدل۔ مےٚ اوس نہٕ سوال یہِ سند پرٛژھٕنۍ، بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت، مےٚ پٮ۪ٹھ کٔرِو رحم۔ دوٚپُن، یِمن آو رحم، وَن حظ سوال کیٛاہ۔ دَپان، مےٚ ترٛوو أمِس عٲلمَس سوال، تُہُنٛد کیٛاہ حظ خیال چھُ امام احمد بن حنبلس مُتعلق رحمہ اللہ؟ حٲکمِ وقت چھُ امام احمد بن حنبل رحمہ اللہس خلاف، ماحول چھُ خلاف، حالات چھِ خلاف۔ دَپان، ییٚلہِ أمۍ یہِ سوال ترٛوو، اَتہِ گوٚو یکدم خاموشی، 100% خاموشی۔ وۄنۍ کیٛاہ دِیہِ عٲلِم جواب؟ دَپان، یہِ ووٚتھُس اورٕ، دوٚپنَس، امام احمد بن حنبل چھُ سون امام رحمہ اللہ۔ أمِس میلیو نا جواب؟ أمۍ دوٚپ أمِس نٮ۪برٕ کَنہِ نفرَن، دوٚپنَس، ہے، مےٚ ووٚن حظ امام احمد بن حنبل رحمہ اللہ، بہٕ گژھٕ ہا تٔمِس نِش علمِ حدیث پرنہِ۔ چھُس بہٕ وَنان کہِ طالب العلمَس کوٗتاہ شوق چھُ۔ سمندر منٛز تہِ آو سُہ پھیٖرِتھ، 800 کِلوٗمیٖٹر پیدل تہِ آو سُہ پھیٖرِتھ۔ مسجد منٛز ییٚلہِ ووت، بغدادس منٛز چھُ ژورو طرفو حکوٗمتُک پہرٕ، یہِ نہٕ احمد بن حنبلس کانٛہہ گژھِ۔ بہٕ چھُس تۄہہِ شوقن ونان، کۭژ محنت چھےٚ سانیو اسلافو کٔرمٕژ، پتہٕ چھِ تِم بنان یہِ حظ یہِ اسلاف سٲنۍ۔ دپان، مےٚ ہسا ووٚن أمۍ نفرن، اگر بہٕ ہاوے، ژےٚ تہِ دِنے کورٕ، مےٚ تہِ دِیَن کورٕ۔ بہٕ ہاوے نہٕ کینٛہہ۔ مےٚ دوٚپُس، مےٚ کوٚرمَے زارٕ پار، لگے بلاے، مےٚ ہاو تہٕ کتہِ چھُ امام بن حنبل۔ دوٚپُن، وۄنۍ ہاوے بہٕ دوٗری، بہٕ کرے اشارٕ، یِہوٚے گرٕ چھُ امام احمد بن حنبل رحمہ اللہ۔ دپان، أمۍ کوٚر یی، مگر وۄنۍ کپٲرۍ گژھٕ؟ اتہِ چھُ کوتوٲلی، اتہِ چھُ پُلیٖس نٮ۪برٕ کَنۍ۔ دپان، مےٚ ہسا کوٚر اکھ چیٖز، بہٕ بنیووُس فقیٖر۔ مےٚ تھوٚو زنٛگہِ ٲکھِتھ پٔٹا ؤٹا ؤلِتھ، کلس تھووُم سُہ تیُتھ فقیٖر ڈرٛسا لٲگِتھ۔ مقصد کیٛاہ چھُ؟ مےٚ چھُ علمِ حدیث کٔمِس نِش ہیوٚچھمُت؟ امام احمد بن حنبل رحمہ اللہ۔ دپان، بہٕ گوٚوُس نزدیٖک، صُبحس کوٚرُم یہِ ہسا یہِ اَتہِ ٹھُک ٹھُک، ہے، خۄداے سٕنٛدۍ پاس دیٖتو کینٛژھا۔ دپان، احمد بن حنبل درٛاو پونٛسہٕ ہٮ۪تھ رحمہ اللہ۔ رَٹ سا۔ مےٚ روٚٹُس اَتھٕ، مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ، مےٚ چھُ علمِ حدیث ضوٚرَتھ۔ ہٮ۪کَے نہٕ دِتھ کینٛہہ، اگر حٲکمِ وقتس پتہ لگی، جیل نِیَن۔ دوٚپمَس، کینٛہہ وۄتھا کڑ تہٕ ژےٚ نِش آسہٕ ہا بہٕ اکھ اکھ حدیث، زٕ زٕ حدیث دۄہے بوزان۔ بہٕ کرٕ زبٲنی یاد۔ ہے، شوق کیٛاہ اوس؟ سانیو اسلافو چھُ واریاہ محنت کٔرمٕژ۔ دوٚپمَس، اچھا ٹھیٖک چھُ، ژٕ ٲسۍ زِ یَتھ ٹایمَس یِوان، ژٕ ٲسۍ زِ ناد دِوان، بہٕ آسَے پونٛسہٕ کڑان، اگر مےٚ نظرِ پُلیٖس آو تہٕ پونٛسہٕ ٲسۍ زِ رٹان۔ اگر نہٕ نظرِ، بہٕ آسَے حدیث مُبارک زٕ وَنان متن سان، حفظ ٲسۍ زِ کران تہٕ نیران ٲسۍ۔ گوٚو یی، ؤری گوٚو برابر۔ ؤری پتہٕ موٗد یہِ حٲکمِ وقت۔ امام احمد بن حنبل ترٛووُکھ یَلہٕ، کیٛازِ یُس نوٚو حٲکِم آو، سُہ اوس شاگردن منٛز امام احمد بن حنبل رحمہ اللہ۔ وۄنۍ ییٚمہِ ساتہٕ اَتہِ آلو گوٚو نا، ہے، بیٚیہِ ہسا چھُ وۄنۍ امام احمد بن حنبل رحمہ اللہس عراقس اندر، بغدادس اندر، بیٚیہِ دی وۄنۍ علم حدیث مسجد شریفس منٛز۔ اَتہِ آیہِ جوک در جوک، یہاں تک کہ وۄنۍ چھنہٕ جاے اَتہِ بیٚہنس۔ یہِ دَپان، بہٕ ہسا اوسُس نٮ۪بر کنہِ، بہٕ گوٚوُس ژیر پہمتھ، اَتہِ چھنہٕ جایا وایا، بہٕ چھُس پانس ژَنٛجہِ دِوان، وۄنۍ کَتھس بیٚہمہٕ بہٕ؟ بہٕ چھُس دوٗرِ بِہِتھ، پچھتاوان چھُس، وۄنۍ ہیٚچھِ ہا وٕنکیٚنَس درس، کیٛازِ مایِک ٲس نہٕ آسان تَمہِ ساتہٕ کِہیٖنۍ۔ امام احمد بن حنبلس پیٚیہِ دوٗرِ نظر۔ دوٚپنَس، یہِ أنۍ ہُن نزدیٖک، اور یہِ تھٲیہُن ساروی کھۄتہٕ نزدیٖک بیٚیہِ۔ اصل علمُک مشتاق چھُ یہِ۔ علمس گٔژھ قدر کرٕنۍ۔ ییٚمِس علمٕچ قدر آسہِ، اللہ تعالیٰ چھُ تٔمِسٕے سُہ علم عطا کران۔ لہذا یہِ چھِ میٲنۍ ٲخری گُزٲرِش کہِ تۄہہِ یُس وٕنکیٚنَس أکِس شیطانَس زبردست یہِ حظ یہِ کمر پھٕٹرووٕ، محنت کٔرِتھ یور آیوٕ، وقت پھٕٹرووٕ، تۄہہِ چھِ ییٚتھَس یہِ حظ وٕنکیٚس چھُ اکھ اِناگریٹری پروگرام اکھ، یِتھ پٲٹھۍ چھُنہٕ آسان ییٚتہِ کِہیٖنۍ۔ ییٚتہِ چھِ آسان باضٲبطہٕ یہِ حظ یہِ اساتذہ تُہُنٛد، تِمن چھُ سیلبس بنٲیِتھ آسان، تۄہہِ دِینو یِم سیلبس، کُس اُستاد کیٛاہ چھُ، یہِ چھُ گۄڈٕنیُک فنکشن آسان، تاکہِ تۄہہِ اُبارہو دیٖنی علم کیٛاہ چھُ ضروٗرت۔ ییٚتہِ چھِ اَسہِ ماشاء اللہ بہتریٖن اساتذہ، یِم زن پننِس فنس منٛز مٲہِر چھِ، تِم ہیٚچھان تۄہہِ علوم الحدیث، علوم القرآن، مختلف چیٖز، یہِ حظ یہِ فقہٕکۍ یِم زن علوم چھِ یا یُس زن عربک لینگویج چھِ۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن یہِ کوٗشِش یِمن معلم والٮ۪ن ہٕنٛز قبوٗل، اور اللہ رب العزت کٔرِن برکت یِمن سارنٕے بُزرگن یِم یتھ سۭتۍ وابستہٕ چھِ۔ بیٚیہِ کٔرِن اللہ تعالیٰ برکت تُہنٛزن تہِ عمرن تہِ، تُہنٛزن علمس تہِ، تُہنٛدٮ۪ن یہِ حظ یہِ فیملین تہِ، یتھ منٛز یُس خانٛدر چھُ تِہنٛدٮ۪ن اولادن تہِ، یِمن نہٕ چھُ اللہ تعالیٰ کٔرِنکھ خود یہِ حظ یہِ خانٛدر وقتہٕ وِزِ تہٕ بیٚیہِ صحیح پٲٹھۍ ادا۔ بیٚیہِ کٔرِنو صحتس تہٕ علمس برکت، کیازِ یۄس کٲم تۄہہِ وٕنکیٚنس مٹہِ ہیٚژ، یہِ چھِ بٔڑ بارٕ کٲم۔ اللہ تبارک و تعالیٰ ہس منٛگو، اے رب العالمین، یتھ اندر یُس نیک تہٕ رٕژر ووٚن، یہِ کر قبوٗل، یتھ اندر یُس یہِ غلط یا شر آسہِ گوٚمُت میانہِ نفسہٕ سۭتۍ یا شیطان سۭتۍ، اللہ تعالیٰ کٔرِن معاف۔ أقول قولي هذا، أستغفر الله لكم۔ السلام عليكم ورحمة الله وبركاته۔